تُہۍ وٕچھِو کوٗتاہ زیادٕ حلیٖم بُردبار ٲسۍ بنٲومٕتۍ رۄبن ابراہیم علیہ الصلوۃ والسلام۔ إن إبراهيم كان أمة قانتا لله۔ اللہ اکبر۔ ابراہیم علیہ الصلوۃ والسلام ٲسۍ اکھ اُمت، پیشوا، قائد، اکھ جماعت۔ اور مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ، قانت چھِ تٔمِس تہِ وَنان، یُس زَن حُکُم کرنہٕ برونٛٹھ آسہِ حُکُم بجا اننہٕ خٲطرٕ تیار۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلامس مُتعلق یِوان۔ اللہ اکبر۔ یُس زَن حُکُم کرنہٕ برونٛٹھ آسہِ سُہ حُکُم انجام دِنہٕ خٲطرٕ تیار، تَتھ حُکمَس پٮ۪ٹھ عمل پیرا سپدنہٕ خٲطرٕ تیار، تٔمِس چھِ وَنان قانت۔ اللہ اکبر۔ ابراہیم علیہ الصلوۃ والسلام ٲسۍ قانت۔ گوٚو، تِم ٲسۍ بار بار اللہ رب العزتس کُن رجوع کرن وٲلۍ۔ گوٚو، تِم ٲسۍ بار بار اللہ تعالیٰ سٕنٛدِ دربار گِڑگِڑاون وٲلۍ، دُعا منٛگن وٲلۍ۔ تِم ٲسۍ یقیٖن، بھروسہٕ تھاون وٲلۍ رۄبِ کائنات۔ گوٚو، تِمن اوس مضبوٗط یہِ تعلق باللہ، تِمن اوس یہِ واریاہ زیادٕ استوار تہٕ مستحکم۔ إن إبراهيم لحليم أواه منيب، کہِ بے شک ابراہیم علیہ الصلوۃ والسلام ہسا ٲسۍ واریاہ زیادٕ نرم دِل، بُردبار۔ المنيب هو الذي يكون قلبه مع الله۔ منیب وہ ہے جس کا دل ہمیشہ اللہ رب العزت سے جڑا ہوا ہو، جس کا تعلق اللہ رب العزت سے مضبوط اور استوار ہو۔